بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ عشقہٕ نارٕ دوٚد میون تالیُن، تور نا وٮ۪پان مالیُن۔ دۄہ چھُم برُن وٲرِو گرے، ہوٗرے مےٚ نیوٗنِم ژوٗرِ دِل۔ أمۍ یٲرۍ کٔرنس بانبرے، ہوٗرے مےٚ نیوٗنِم ژوٗرِ دِل۔ چھُم جوش عشقُن سۄندرے، ہوٗرے مےٚ نیوٗنِم ژوٗرِ دِل۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد استقبال، خوش آمدید۔ کلامِ حضرت نعمت صٲب رحمتہ اللہ علیہ عرف نعیم صٲب، سون محبوب عٲرف نعمت صٲب چھُ فرماوان، عشقہٕ نارٕ ہسا دوٚد میون تالیُن، تور نا وٮ۪پان مالیُن۔ اتھ چھِ أڑۍ لیکھان سوٗر نا چھُ نیران مالیُن، تہٕ دۄشوے کتھ چھِ برابر۔ دۄہ چھُم برُن وٲرِو گرے۔ عٲرفس کیٛاہ چھُ اللہ تعالیٰ ہن آسان تھوٚمُت دسترس، أمِس کۭژاہ چھُ آسان أمۍ اتھ علمِ لدُنس ہُرٮ۪ر کوٚرمُت کہِ دۄشوے معنی چھِ برابر تھاوان۔ یعنی بظٲہِر چھِ نعمت صٲبن کتھ ؤنمٕژ ییٚمہِ زندگی ہٕنٛز، مگر حقیٖقتس منٛز تہِ چھُنہٕ اتھ معنی پھٹان کِہیٖنۍ نہٕ، تتہِ تہِ چھُ اتھ تھوٚد معنی نیران۔ یِتھ کٔنۍ أسۍ پنٕنۍ کوٗر بالغ چھِ گژھان، پتہٕ چھِ أسۍ أمِس نکاح کران۔ وٲرِو گٔژھِتھ اگر أمۍ پننِس وٲرِوِس عزت کوٚر، پننِس خامدس عزت کوٚر، پننہِ ہشہِ عزت کوٚر، تِم تٔگِس سمجھِنۍ، ہیوٚر توٚگُس سمجھُن، زام تٔجِس سمجھِنۍ، تہٕ ننہٕ پنہٕ لٔج اتھ وٲرِو گرس پتہ، تہٕ أمِس چھُ مالنہِ تہِ پتہٕ عزت ہُران۔ پتہٕ چھِ أمِس مالِنۍ ونان، تہٕ بیٚہہ تہٕ بیٚیِس راتس۔ یہِ چھِ کینٛہہ ہِلہٕ وِلہٕ ونان، مگر تِکیازِ أمۍ چھُ آسان قصد کوٚرمُت پننہِ جایہِ، مےٚ چھُ پنُن گرٕ بناوُن، مےٚ چھُ وٲرِو بناوُن۔ یا أمِس چھِ آسان پننِس خاندار سٕنٛز ماے گٔمٕژ یِژھ پانس منٛز پٲدٕ، یہِ چھَنہٕ تٔمِس ورٲے وۄنۍ مالنہِ دَران کینٛہہ۔ یہِ چھِ کینٛہہ ہِلہٕ بہانہٕ بناوان تہٕ گژھان وٲرِو واپس۔ تہٕ ییٚمِس کورِ نہٕ وٲرِو کرنس غرض چھُ آسان کینٛہہ، آیہِ تہٕ گٔے مالنہِ بِہِتھ، دۄہس آیہِ تہٕ پتہٕ گٔے 10 دۄہن مالنہِ بِہِتھ، 20 دۄہن، سۄ چھِ پتہٕ مالنٮ۪ن تہِ کھران، یعنی نہ سۄ وٲرِوِچ تہٕ نہ سۄ مالنِچ۔ پتہٕ چھِ سۄ زٲمن تتہِ ترٛوٗر ژانان۔ زٲم چھَس آسان یا یہِ حظ یہِ بٔے کاکنہِ چھَس آسان، زٲم چھِ آسان ہۄتہِ، بٔے کاکنہِ چھِ آسان أمِس مالنِس منٛز، پتہٕ چھُ سۄ تِہنٛدِ خٲطرٕ بنان وبال، یعنی یتھ زندگی منٛز، لایفہِ منٛز سپدان چھُ۔ تہٕ مول موج تہِ چھِ پتہٕ تٔمِس ناراضٕے آسان، دپان، أمۍ کوٚر نہٕ پنُن گرٕ کینٛہہ، یہِ کرِ نہٕ کِہیٖنۍ۔ تہٕ مگر ییٚمہِ کورِ وٲرِوِس وفٲیی کٔر، پننِس خامدس تحت روٗز، یہِ بنے موج تہِ، یِہوٚے بنہِ پگاہ ناے، یِہوٚے چھِ دٮ۪د تہِ بنان۔ اَمہِ سۭتۍ چھُ عزت برونٛٹھ برونٛٹھ رُتبہٕ ہُران، پرموشن گژھان برونٛٹھ برونٛٹھ کُنتھ۔ مگر اگر وۄنۍ یِہوٚے کوٗر خامدس ورٲے بدل کٲنٛسہِ سۭتۍ تہِ کنیکشن تھایہِ، أمۍ کٔر پنٕنۍ زندگی تہِ برباد، خامدٕ سٕنٛز تہِ تہٕ مالیُن تہِ، ترٛیٚشوَے چیٖز۔ مگر اگر أمۍ پننِس خامدس وفٲیی کٔر وٲرِوِس اندر، أمِس یِن برونٛٹھ کُن تھٔدۍ مُقام۔ یہِ چھُ امیُک ظٲہِر۔ یِتھَے کٔنۍ چھُ امیُک، وۄنۍ چھُ أمِس اَکَے یوت چیٖز چھُ أمِس اَتہِ أمِس کورِ سَرٕ کَرُن، ییٚمِس سۭتۍ أمِس نِکاح آو کرنہٕ، کیٛاہ یہِ چھا واقعی مرد، یہِ ما چھُ نامرد؟ کیٛازِ تیٚلہِ ٹِکہِ نہٕ یہِ نِکاح زیادَس کالَس کینٛہہ، اگر یہِ نامرد اوس۔ تِکیٛازِ اَصلی نِکاح چھُ تَمی موٗجوٗب یِوان کرنہٕ، تِکیٛازِ بُنیاد چھُ تِتھَے کٲٹھۍ چلان۔ عالم چھُ اللہ ذوالجلال تَمی عنوان پکناوان، تَوَے چھَنہٕ نامردَس پٔتۍ کِنۍ نٮ۪ماز تہِ یِوان، یعنی چھُنہٕ اِمامتَس لگنٕے۔ تہٕ اگر سۄ کٔمی چھَنہٕ لبنہٕ یِوان، تہٕ تیٚلہِ چھُ أمِس پننِس خامدس انڈر روزُن، تہٕ انشاء اللہ الرحمن یہِ بنہِ کُنہِ دۄہ موج، أمِس بنہِ پنُن اکھ عیال اکھ۔ یِتھَے کٔنۍ چھُ، کیٛازِ یہِ چھِ عٲرفہٕ سٕنٛز لاین، بہٕ تۄہہِ پننٮ۪ن رفیٖقن شفیٖقن ونان، یِتھَے کٔنۍ چھِ لاین حقیٖقتٕچ تہِ چلان۔ یعنی ییٚمہِ ساتہٕ أسۍ رہبرس تھرٛوٗ چھُ گژھان طٲلب، کوٚر أمۍ پنُن رہبر، تہٕ اگر أکسٕے رہبرس تحت یہِ روٗد، مگر گۄڈٕ چھُ أمِس رہبرس سرٕ کرُن، یہِ چھا مرد، یہِ ما چھُ نامرد؟ یہِ ما چھُ نامرد؟ کیٛاہ گوٚو؟ نفس پرست ما چھُ؟ ییٚتہِ چھُ سُے نامرد یِوان ماننہٕ۔ یہِ ما چھُ نفسٲنیتس پتہٕ، یہِ ما چھُ دُنیہکِس مالس پتہٕ، یہِ ما چھُ یہِ ونان، تہِ چھُنہٕ یہِ پانہٕ کرنٕے، یہِ ما چھُنہٕ تتھ پٮ۪ٹھ پانہٕ وُترنٕے، سُہ گوٚو نامردٕے۔ یا بیٚیہِ تہِ چھِ اتھ منٛز کینٛہہ راز پتہٕ تِم آسان پننِس رہبرس منٛز سرٕ کرٕنۍ، یِم نہٕ بہٕ ییٚتٮ۪تھ ہٮ۪کہٕ ؤنِتھ کینٛہہ۔ تِکیٛازِ طٲلب تہٕ رہبر چھُ آسان ہو بہ ہو تِتھَے کٔنۍ، یِتھ کٔنۍ زٕ بٲژ چھِ آسان۔ تہٕ دۄن بٲژن درمیان گژھِ یِمن کتھ روزٕنۍ۔ یِتھ کٔنۍ ہۄتہِ چھِ دۄن بٲژن درمیان اصل کتھ، توٚتام چھِ خانٛدرس لگان لچھِ بوٚدُے، کرور بوٚدُے رۄپیہِ چھِ لاگان وٕنکیٚن۔ گوٚژھ نہٕ لگُن کینٛہہ، سُہ چھُ غلط۔ رۄپیہِ 1000 پٮ۪ٹھ گژھِ نکاح۔ تہٕ وۄنۍ چھِ لاگان، توٚتام چھُ آسان اپٲرۍ یپٲرۍ وۄسہٕ درٛۄسہٕ، پتہٕ چھُ دۄن بٲژن ہٕنٛز کٲم آسان۔ یِتھے کٔنۍ چھُ حقیٖقی رشتہٕ صرف طٲلبس تہٕ رہبرس آسان۔ یہِ یِمن دۄن درمیان آسہِ، تتھ گژھِ نہٕ ترٛیٚیِم مٲہِر گژھُن کینٛہہ، تیٚلہِ چھُنہٕ پتہٕ اتھ اثرٕے روزان، یہِ چھُنہٕ ہٮ۪کان کٲم کٔرِتھ کینٛہہ۔ یہِ مےٚ اَتہِ پانس فِکرِ چھُ تران۔ دۄن درمیان گژھِ یہِ روزُن۔ توے چھِ ونان دۄن درمیان، دۄن نٮ۪بر اگر ہسا کتھ درٛاے، یہِ نسا چھُنہٕ رازٕے روزان۔ اتھ سۭتۍ چھُ فاش گژھان۔ تہٕ مگر گۄڈَے ووٚن مےٚ، کٔڑ مےٚ کنڈٕ کتھ یہِ کہِ رہبر گژھِ گۄڈٕ وٕچھُن، یہِ چھا برابر رہبر۔ یہِ ما چھُ نامردو منٛز أمِس کورِ ہِنٛدۍ پٲٹھۍ؟ أمِس گژھن اَتہِ 4-5 ؤری ضایع تہٕ لاسٹَس چھُس پَتہٕ دَپان تٔمِس وٲری، دَپان چھُس، "ژےٚ نَے سوٗزُے خۄدایَن، اَتہِ تُہۍ پنٛنِس شُرِس وٕچھزیو، أمِس ما چھو کَسر کینٛہہ؟ تۄہہِ ما چھُو نہٕ شُر؟" تَتھ پرٛٲنِس زمانَس منٛز ٲسۍ نہ حظ پَتہٕ سانٮ۪ن تِمَن کورٮ۪ن اَوَے مۄکلاوان۔ وۄنۍ تِمَن دۄہَن اوس سُہ اَنپَڑی جہالتُک زمانہٕ اوس، وٕنکٮ۪ن ما چھُ سُہ جہالتُک زمانہٕ؟ وٕنکٮ۪ن چھُ لڑکس شک گژھان، یہِ چھا مردٲنیت تھاوان، نہ چھا تھاوان؟ کورِ کتھ کھالو أسۍ خطا؟ یعنی واریاہ کیس آیہِ پتہٕ تِتھۍ دُنیاہس منٛز برونٛٹھ کُنتھ، ییٚلہِ زن پتہٕ ثٲبت گوٚو نہ، یہِ ٲس لڑکسٕے کسر، کورِ ٲس نہٕ کینٛہہ۔ یِتھے کٔنۍ چھُ أمِس ییٚتہِ تہِ وٕچھُن، أمِس طٲلبس، کہِ یہِ چھا مرد واقعی؟ میون رہبر چھا مرد؟ أمِس منٛز چھا مردٲنیت؟ أمِس منٛز چھا توحیٖدٕے یوت؟ یہِ ما چھُ کینٛہہ شرک ورک ونان؟ یہِ ما کینٛہہ بدعت ودعت ونان؟ یہِ ما چھُ مےٚ تِمن چیٖزن منٛز پھساوان، یِمن نہٕ دوٗر دوٗر تام اللہ ذوالجلالس سۭتۍ کانٛہہ واسطے چھُ؟ یہِ ما چھُ مےٚ تِتھی کینٛہہ قٕصہٕ ونان؟ تِکیٛازِ توحیٖد چھُ الگ چیٖز، یہِ چھِ صوفی چینل۔ توحیٖد کیٛاہ چھُ؟ فنا کرُن پنُن آسُن خداے ذوالجلال سٕنٛدِس عشقس اندر۔ یہِ چھا تی ونان، أمۍ چھا پنُن پان کوٚرمُت فنا کِنہٕ لُکنٕے یوت چھُ ونان؟ أمِس ما پانہٕ 500 وٕچھِتھ ٹٲرٕے گژھان بِہِتھ؟ یہِ ما پتہٕ تِہُنٛدُے بنان، یِم أمِس رۄپیَس 400 چھِ دِوان، یِہِنٛدِ چندٕ منٛز نہٕ رۄپیَس 400 چھِ نیرنٕے، تِمن ما چھُنہٕ یہِ قدرٕے کران؟ تیٚلہِ چھُ یہِ نامرد رہبر، یہِ چھُنہٕ رہبرٕے تیٚلہِ۔ یہِ چھُنہٕ افسانیتس پٮ۪ٹھ کٲم کران، یہِ چھُ أکِس سٲلکس وٕچھُن۔ تہٕ بہرحال اوسُس تۄہہِ بہٕ پننٮ۪ن رفیٖقن شفیٖقن ونان، عظیٖم تہٕ مُقدس عارفِ باللہ حضرت نعیٖم صٲبٕنۍ لایِن چھِ یہِ کہِ عشقہٕ نارٕ دوٚد میون تالیُن۔ ییٚلہِ یتھ نار چھُ لگان، ییٚلہِ ژھٹھ چھِ یتھ نیران، سُہ چھُ مُقام اکھ آسان، تۄہہِ دوستن سۭتۍ آسہِ سُہ، تُہۍ ٲسِو تَمہِ منٛز درٛٲمٕتۍ یا واریاہ پننہِ بٔچی چھِ مےٚ فون کران، لڑکہٕ چھِ فون کران، جلن حظ چھُ گژھان یتھ پٲدٕ۔ عشقہٕ نارٕ دوٚد میون تالیُن، تور نہ چھُ وٮ۪پن مالیُن، تتہِ چھُنہٕ مالیُن پتہٕ وٮ۪پن کینٛہہ۔ مالیُن کیٛاہ گوٚو؟ وۄنۍ کَڑو یَتھ مالیُن سۭتۍ شرح، تہِ کیٛاہ گوٚو؟ یہِ نہٕ رہبر وَنہِ، تہِ گوٚو سورُے مالیُن۔ یہِ رہبر وَنہِ، تی گوٚو وٲرِو۔ پَتہٕ سُہ کُنہِ کِتابہِ منٛز ٲسۍتَن یا مَتہٕ ٲسۍتَن، طریٖقت کِس علمَس منٛز چھُنہٕ تہِ چَلان کینٛہہ، تصوفَس منٛز چھُنہٕ تہِ چَلان کینٛہہ۔ مگر گۄڈَے ؤنِم کَتھ کہِ رہبر گژھِ آسُن پۄختہٕ۔ یہِ گژھِ آسُن توحیٖدُک شوقیٖن، توحیٖد پرست، نفس پرست گژھِ نہٕ آسُن کینٛہہ۔ تَمی عنوان چھُ نیام صٲب لیکھان، دَپان سون تور نا ویپیو مالیُن۔ یعنی یہِ بہٕ ییٚتہِ کران اوسُس، یہِ ویپیو نہٕ۔ پَتہٕ چھُنہٕ یہِ لگان کینٛہہ، پَتہٕ چھُ بدل پٲٹھۍ وٲرۍوِس چھُ أمِس کورِ بدل عالم بنان۔ یَتھ حفاظت چھِ مالِس منٛز کرنہٕ یِوان۔ وٲرِو وٲتِتھ چھُ سُے چیٖز داوَس لگان۔ یہِ چھِ اللہ تعالیٰ سٕنٛز قۄدرت، یہِ چھِ یِتھَے کٔنۍ قۄدرت چلان۔ دۄہ چھُم بَرُن وٲرِو گرِ، دٮ۪ن چھُم بَرُن وٲرِو گرِ۔ تہٕ وٲرِوی چھِ پَتہٕ یہِ پگاہ ہٮ۪کان ماجہِ ہُنٛد درجہٕ حٲصِل کٔرِتھ۔ مگر بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ، ییٚلہِ یہِ أکسٕے خاندَس تحت روزِ، یہِ چھُو تۄہہِ میٛانٮ۪ن دوستَن، میٛانٮ۪ن رفیٖقَن، شفیٖقَن پنٛنہِ جایہِ اَتھ پٮ۪ٹھ گژھِ غور و فِکر کَرُن۔ اگر أمۍ دۄن ژورَن سۭتۍ کنیکشن تھوٚو، اَمہِ کورِ، یہِ گٔے وٲران۔ أمۍ کوٚر مالیُن تہِ وٲران، وٲرِو تہِ وٲران، خامہٕ تہِ وٲران، پَنُن پان تہِ وٲران۔ تِکیٛازِ أمِس چھُ پَتہٕ یِوان بد کِردار وَننہٕ، بدمعاش زَنان ہسا چھِ یہِ۔ مگر یۄس أکسٕے خاندَس تحت روٗز، انشاء اللہ الرحمن، أمِس بَنہِ پگاہ پَنُن عیال، یہِ بَنہِ موج۔ بیٚیہِ ہن گژھِ برونٛٹھ کُن، یہِ بَنہِ نانۍ پَتہٕ۔ ہو بہ ہو تِتھَے کٔنۍ۔ تَوَے چھِ أمۍ اللہ تعالیٰ سٕنٛدۍ پاک عاشقَن نیام صٲبَن یہِ لایِن أنمٕژ۔ بہٕ چھُس دَپان، علمِ لدُن کوٗتاہ اوس دیُتمُت أمِس اللہ ذوالجلالَن۔ دۄشوَے معنی تھٲیِن برابر پنٛنِس شعرَس۔ زِندٕ پانہٕ یُس کَرِ دوٗر سفر، سُے اَنہِ مٔرنٕے خۄش خبر۔ یُس موٗد تَس کیٛاہ سا مَرِ۔ وُرے مےٚ نیونم ژوٗرِ تیٚلہِ۔ زِندٕ پانہٕ ییٚمۍ سفر دوٗر کوٚر۔ یعنی ژوٚلرووُن پانس یہِ سفر۔ مےٚ اوس راتھ ونان اکھ، دوٚپُن، "یہِ محرم کیٛاہ حظ گوٚو؟ آز چھِنہٕ حظ محرمٕکۍ دۄہ چلان؟" مےٚ دوٚپُس، "محرمہٕ پتہٕ چھُ سفر۔" دوٚپُس، "محرم گوٚو، ییٚلہِ ژٕ اتھ محرم گژھکھ، کیٛاہ قٕصہ چھُ؟ پتہٕ چھُے سفر تُلُن، پتہٕ چھے سختی تُلٕنۍ۔ سفر چھُ تٔتھۍ ونان، سفرس ہسا لوٚگُس، یعنی سختی لوٚگُس۔" تی گوٚو محرم تہٕ سفر۔ باقٕے یُتھ یہِ لُکو چھِ بنٲومٕتۍ تِم دۄہ وۄہ، ہے، محرمس لگہِ نہٕ خانٛدر، محرمس منٛز لگہِ نہٕ ہُہ، سفرس منٛز لگہِ نہٕ یہِ، سۄ چھِ بُت پرستی تہٕ شرک سٲرٕے۔ تتھ چھُنہٕ حقیٖقتس سۭتۍ دوٗر دوٗر تام کانٛہہ واسطے۔ بلکہِ چھُ اتھ میانہِ معنی مےٚ نیران یی، محرم گوٚو ییٚلہِ ژےٚ رہبر اتھ محرم کرے، پتہٕ چھُے ژےٚ سفرس لگُن، پتہٕ چھُے رٲژن بیدار روزُن، پتہٕ چھُے پرہیزس پٮ۪ٹھ روزُن، یا پتہٕ ما پیٚیی چِلس تہِ اَژُن، پتہٕ چھُے عمرس گژھُن، پتہٕ چھُے حجس گژھُن۔ تَمہِ خٲطرٕ چھُ ٹایم راوراوُن، گوٚو تَمہِ خٲطرٕ چھُ یہِ سفر تُلُن ژےٚ۔ سُے چھُ محرمہٕ پتہٕ یِوان سفر۔ تَوَے چھِ یِم ضروٗرت، گۄڈٕ چھُ محرم، اَدٕ چھُ سفر۔ تہٕ تی چھُ امام صٲب وَنان، دَپان، زِندٕ پانہٕ ییٚمۍ کوٚر دوٗر، ییٚمۍ یہِ پانَس سۭتۍ سفر ژوٚلروو۔ یہِ چھُنہٕ ہُہ دوٗر سفر ؤنِتھ کینٛہہ، أمِس پیوٚو دوٗر کُن گژھُن، نہ، تہِ چھُنہٕ ؤنِتھ۔ امام صٲب چھُ وَنان، ییٚمۍ دوٗر کوٚر سفر، ییٚمۍ پانَس یہِ سفر وۄنۍ ژوٚلروو۔ تِکیٛازِ فَإِنَّ مَعَ الْعُسْرِ یُسْرًا۔ قرآن عظیمٕچ آیت، محبوب سون چھُ بیان کران، سختی پتہٕ چھو آسٲنی۔ یعنی ییٚمۍ یہِ سختی برداشت تُج، أمۍ ژٔلرٲو پانس سختی۔ وۄنۍ چھِ أمِس آسٲنی، وَلَسَوْفَ یُعْطِیکَ رَبُّکَ فَتَرْضَیٰ۔ تہِ کرے عطا، اے میانہِ بندٕ، ییٚمہِ سۭتۍ ژےٚ خوشی گژھی، سکوٗن یی، ییٚمہِ سۭتۍ ژٕ پننہِ جایہِ دپکھ، اللہ پاکن چھُ سورُے دُنیا میانے خٲطرٕ پٲدٕ کوٚرمُت۔ تیوٗت یی سکوٗن، پریشان گژھکھ نہٕ کینٛہہ۔ مگر کر، یُس موٗد تس کیٛاہ ثمرِ؟ زِندٕ پانہٕ ییٚمۍ کوٚر دوٗر سفر، سُے اَنہِ مٔرنٕے خۄش خبر۔ یُس موٗد، تس کیٛاہ ثمرِ؟ مگر سوال امام صٲب کرُن مرنُک۔ أمۍ أنۍ مٔرنٕے خۄش خبر۔ أمۍ وُچھ مرُن کیٛاہ گوٚو تہٕ زِندٕ روزُن کیٛاہ گوٚو۔ تہٕ ییٚلہِ یہِ موٗد، أمِس کیٛاہ مَرِ وۄنۍ پتہٕ باقٕے؟ أمۍ موتھٕے ہارنو۔ بقولِ سخی نور الدین نورانی رحمۃ اللہ علیہ، سون نندٕ لال۔ موت چھُے سۭتۍ کوٚتو ژٔلۍزٮ۪س، ژٲرِتھ کڑیو کھیٚلہِ منٛز کٹھ۔ یہِ موتٕنۍ شربت چنہٕ رُس ناو بٔلزِ، نو سُلہِ کیٛازِ گٔیاکھ نہٕ ژیٖنِتھ کتھ؟ ییٚمۍ سُلہِ یہِ کتھ ژیٖنۍ، گوٚو موتو قبل ان تموتو، یا عد نفسک فی اہل القبور۔ یِم گٔے ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ حدیث۔ یہِ اگر ژٕ نجات چھُکھ یژھان، تہٕ مردٕ سٕنٛدۍ پٲٹھۍ گُزار پنٕنۍ زندگی، یعنی ڈِمانڈ مہٕ کر کینٛہہ، تمنا مہٕ کر دُنیہکٮ۪ن چیٖزن ہُنٛد۔ یا مر مرنہٕ برونٛٹھ۔ کمہِ نِش چھُس مرُن؟ نفرت نِش، حسدٕ نِش، دٔگنیارٕ نِش، بیٚیہِ کمہِ نِش مرِ؟ پتہٕ زٲلہِ زٲلہِ یہِ رژھا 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 رژھا، پتہٕ چھُ سُہ زٲویُل پٲدٕ گژھان، پتہٕ چھُ أمِس تمہِ نِش تہِ مرُن پٮ۪وان۔ مگر سُہ چھُ آسان رہبرس تہٕ طٲلبسٕے یوت۔ فی الحال چھُ ییٖژہن طے کہِ نفرت نِش چھُ مرُن، محبتس منٛز چھُ اژُن أمِس۔ تی گوٚو، یُس موٗد تس کیٛاہ باقٕے مرِ۔ لالہ عارفہ سٲنۍ رحمتہ اللہ علیہ، وعدے کوٚرُتھ تہِ کربا، تہِ کربا ژےٚ ژٮ۪تس پیٚیی۔ یَلہٕ یِتھ نہٕ ترٛاوہن یہِ کھربا، کٲنٛسہِ ہِنٛزِ کۄنٛگہٕ وارِ کھیٚیی۔ پتہٕ کُس داری تھربا، ییٚتہِ نٔنِس کرتل پیٚیی۔ مرنہٕ برونٛٹھٕے مربا، مٔرِتھ ہبا مرتب یی۔ لالہٕ موج تہِ چھِ یی وَنان، مٔرِتھ ہسا یی مرتب، ییٚلہِ ژےٚ مَرُن تَگی۔ تی چھُ امام صٲب تہِ وَنان، یُس موٗد تَس کیٛاہ سا نَمَے۔ چھُ بیٚیہِ جایہِ لالہِ ووٚنمُت، دوٚپُن، کُس موٗد تہٕ کَس مارن؟ موٗد کُس تہٕ مارن کَس؟ یُس ہبا ہر ہر ترٛٲوِتھ گرٕ گرٕ کرے، سُہ ہبا موٗد تہٕ مارن تَس۔ اَدٕ ییٚمۍ ہر ہر ترٛٲوِتھ ژھُن خۄداے ذوالجلال سٕنٛز ذِکرٕے ژھٕنِن ترٛٲوِتھ، تٔمِس چھُ مَرنُے۔ سُہ موٗد تہٕ سُہ مَری، اَدٕ کیٛاہ گژھٮ۪س؟ گژھِ نیست و نابوٗد، کَرٮ۪س پَگاہ موت چیٖرِ پھار۔ مگر ییٚمۍ دوٗر کوٚر یہِ سفر، مٔرِتھ ہبا مرتب یی، تہٕ تِم چھِنہٕ پَتہٕ مَران کینٛہہ۔ تِم چھِ آسان حیات۔ تِم چھِ ییٚتی آسان۔ سُہ چھُ قرآن عظیٖمَس منٛز وَنان سون محبوٗب، دَپان، تۄہہِ چھُو نہٕ شعوٗر سُہ۔ مہ ؤنِو میٛانٮ۪ن عاشقَن مردٕ۔ یِم چھِنہٕ مردٕ کینٛہہ، یِم چھِ زِندٕ۔ تۄہہِ نِش چھُنہٕ سُہ شعوٗر، تُہۍ چھِو نہٕ ہٮ۪کان مُشٲہِدٕ کٔرِتھ۔ باقٕے یِم ہسا چھِ زِندٕ۔ یِمَن نہ سا ؤنۍزیو نہٕ مردٕ۔ امام صٲبَس سٲنِس کیٛاہ چھُ وَننُے، یعنی عارفانہ کلام اوس، یُس گژھِ بُمہٕ زُو ژارِ مُقام، تَس پٮ۪ٹھ چھُ دوزخُک نار حرام۔ جنتھا ننٮ۪س پننی گرے۔ وُرے مےٚ نیوٗنم ژوٗرِ دِل۔ ترٛیٚیِم بنٛد اَمہِ کُے دَپان، یُس ہسا گژھِ بُمہِ تل تہٕ ژارِ مُقام۔ یعنی یُس چشمن منٛز اَژِ، أتی لگہِ ژٲر، حق تہٕ ناحق کیٛاہ چھُ۔ تس پٮ۪ٹھ چھُ دوزخُک نار حرام۔ تٔمِس گوٚوُے پتہٕ دوزخُک نار حرام، ییٚمۍ حق تہٕ ناحق ژون۔ زوٗن، یُس پانَس اَندَر ژاو، أمِس کیٛاہ کَرِ وۄنۍ نیٚبرِم نار؟ کِہیٖنۍ۔ أمِس گوٚو پانَے دوزکُن نار حرام أمِس پٮ۪ٹھ۔ جنتھا نَنٮ۪س پنٛنے گَرِ، جنتھا چھُ تٔمۍ سٕے۔ جنتس چھُ وۄنۍ عٲرِف کڑان، ییٚتٮ۪تھ چھُ نیام صٲبن اتھ بدل معنی کوٚڑمُت، ہۄتہِ چھُ بدل معنی۔ ییٚتہِ یتھ نیام صٲب جنت چھُ ناو کران، سُہ چھُ ذوالجلال سُنٛد رضا، تٔمۍ سٕنٛز خۄشنوٗدی، تٔمۍ سٕنٛز خۄشحٲلی۔ عاشقس چھُ سُے جنت، باقٕے چھُنہٕ أمِس کانٛہہ جنت۔ باقٕے أمِس اگر أمِس تایہِ منٛز تہِ ترٛایَن، أمِس چھَنہٕ سۄ حٲرٲنی آسان کینٛہہ۔ أمِس گژھِ پنُن محبوٗب آسُن خۄش، جنت چھِ تٔتھۍ وَنان۔ ییٚلہِ أمِس نظرِ چھُ گژھان، میون ذوالجلال چھُ مےٚ خۄش، أمِس چھُ جنتھٕے جنت۔ 70 جنت، أمِس چھِ 70,000 جنت۔ مگر اگر أمِس باسان چھُ، مےٚ گوٚو محبوٗب ناراض، یہِ چھُ جہنمس منٛز، أمِس باسان پنُن پان چھُم دزان۔ بظٲہِر عشقِ مجٲزیَس منٛز اگر اَسہِ أمِس سۭتۍ اَسہِ عشق چھُ آسان، اگر اَسہِ سۄ ناراض گژھِ، اَسہِ کیٛاہ حالت چھِ گژھان پتہٕ؟ مگر ییٚلہِ محبتس گہرٲیی آسہِ، بیٛاکھ گٔے معموٗلی نفس پرستی، تَمِچ کَتھ چھُس نہٕ کران کینٛہہ۔ ییٚلہِ محبتس منٛز گہرٲیی آسہِ، ییٚلہِ نہٕ مجٲزی عشقس منٛز اَسہِ برداشت چھُ گژھان محبوٗب سٕنٛز ناراضگی، تہٕ حقیٖقی عاشقس کَتہِ گژھِ پتہٕ محبوٗب سٕنٛز ناراضگی؟ گوٚو، أمِس چھُ محبوٗب سُنٛد رضہٕے جنت، أمِس چھُ سورُے کینٛہہ آسان معشوقٕے، چھُنہٕ معشوقس ورٲے آسان کِہیٖنۍ ژھانڈان۔ یُس گژھِ بوٗمہِ تل ژارِ مُقام، تس پٮ۪ٹھ چھُ دوزکُن نار حرام۔ جنتھا ننٮ۪س پننہِ گرے، حوٗرے مےٚ نیوٗنم ژوٗرِ دِل۔ ناو کیٛاہ کرٕ یتھ آبسٕے، لوٚگ نیامہٕ منٛز اضطرابسٕے۔ بیدار گژھ حافظ زرے، حوٗرے مےٚ نیوٗنم ژوٗرِ دِل۔ نعیٖم صٲب چھُ وَنان، دَپان، کیٛاہ کَرٕ بہٕ یَتھ ناو؟ چھُنہٕ کانٛہہ ناوٕے، اَتھ کیٛاہ ناو کَرو؟ دوٚپُن، نیام صٲب ہسا چھُ اضطرابَس منٛز چلان، أتھۍ کشمکشَس منٛز چلان۔ مگر نیام صٲبَن اوس یہِ پرٛزنومُت، أمۍ اوس یہِ کَنڈٕ کوٚڑمُت۔ سانہِ خٲطرٕ چھُ یہِ وَنان، اَسہِ ہیٚچھناونہٕ خٲطرٕ چھُ اَسہِ یہِ وَنان، دَپان، اضطرابَس منٛز ہسا چھُس۔ بیدار گژھ حٲفظ زری۔ بند کیٛاہ چھُ نیام صٲبن ترٛوومُت؟ بیدار گژھ حٲفظ زری۔ حٲفظ کس چھِ وَنان؟ ییٚمِس قرآن حٲفظ آسہِ۔ حٲفظ چھِ تٔمۍ سٕے وَنان۔ تیٚلہِ چھُ ہر کانٛہہ اِنسان حٲفظ، مگر پَے چھَس نہٕ کینٛہہ بہٕ چھُس حٲفظ۔ تَمہِ نِش چھُ بے خبر۔ قرآن چھُ ہر کٲنٛسہِ منٛز پوشیٖدٕ کٔرِتھ اورَے تھوٚمُت ذوالجلالن، سۄ چھِ تٔمۍ سٕنٛز ذوالجلٲلی۔ أمِس چھُ بیدارٕے یوت گژھُن۔ اور بیدار کُس کَرٮ۪س؟ رہبر۔ تہٕ باقٕے حٲفظ چھُ یہِ اورَے، تورَے سوٗزمُت اللہ تعالیٰ ہن۔ سۄ کِتاب ہٮ۪تھ یۄس زَن دُنیہکٮ۪ن تمام کِتابَن تھٔز کِتاب چھِ، نحن اقرب۔ سۄ چھِ اَسی منٛز تہٕ تَتھ ما ہٮ۪کو اِنکار کٔرِتھ؟ شہرٕکۍ کھۄتہٕ چھُ نزدیٖک، سُہ چھُ اَسی منٛز تٔمۍ سُنٛد آسُن۔ تَہَنٛدِ آسنہٕ سۭتۍ چھُ ہر کانٛہہ اِنسان دُنیہُک حٲفظ۔ ہر کانٛہہ اِنسان دُنیہُک، تصوفُک علم چھُس وَنان۔ تِکیٛازِ ذوالجلالن چھُنہٕ ہیٚرٕ کانٛہہ دۄگنیار کوٚرمُت، سُہ چھُنہٕ دۄگنیار کران۔ یُس 70 ماجن ہٕنٛز شفقت آسہِ تھاوان، سُہ کرِ دۄگنیار؟ تَہَنٛدِس نظامس کتہِ چھُ دۄگنیار؟ نیچرس کتہِ چھُ دۄگنیار؟ اگر أسۍ ٹھنڈ دِلی سان پننِس پانس سنو، چشمہٕ مُژرٲیِتھ نظر دِمو، نیچر وٕچھو، اتھ کتہِ چھُ دۄگنیار؟ لہذا کٔرِتھ تٔمۍ چھُ ہر کانٛہہ تورٕ حٲفظٕے سوٗزمُت۔ اتھ چھُ تاجدار دو عالم صلی اللہ علیہ وسلمن حدیث کہِ ہر کانٛہہ بچہٕ چھُ زٮ۪وان اسلٲمی فطرتس پٮ۪ٹھ۔ پتہٕ ہسا چھُ أمِس مول موج بناوان، چاہے مسلم، چاہے یہوٗد، چاہے نصارٲنۍ، سوسایٹی یا مول موج۔ توے چھِ نیام صٲبن بارحق یہِ لاین ؤنمٕژ کہِ بیدار گژھ حٲفظ زرے۔ سُہ ہسا چھُ اورَے حٲفظ۔ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ تہٕ حسبِ معموٗل وَنہٕ بہٕ، ییٚتٮ۪تھ غلط آسہِ گوٚمُت، تَتٮ۪تھ کٔرِو تُہۍ رہبری۔ تنقیٖد کٔرِو نہٕ کینٛہہ، برائے تعمیٖر کٔرِو۔ تَتٮ۪تھ ہیٚچھنٲیِو کہِ بیٚیہِ ہن اَنو یَتھ منٛز نوٮ۪ر۔ تِکیٛازِ یہِ چھُ کُلَّ یَوْمٍ هُوَ فی شأن۔ ہر لمحس منٛز چھِ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس شہنشاہس نٔوٕے شان آسان، نٔوٕے شان آسان، نٔوٕے شان آسان۔ اَتھ گژھِ اکھ عاشق ایٖمان اَنُن۔ یِتھ کٔنۍ مکہ کیو کٲفرو ٹٲٹھِس نبی صلی اللہ علیہ وسلمس ووٚن، دوٚپُس، أسۍ کتہِ ترٛاوہوے پرٛٲنۍ روٹیٖن، اَسہِ ٲسٕے جدن اجدادن ہٕنٛز روٹیٖن، أسۍ ترٛاوہوے نہٕ سۄ کینٛہہ۔ تِتھَے کٔنۍ گژھِ نہٕ آز تہِ گژھُن۔ تَوَے ووٚنُم، دوٚپُم، أمِس چھِ نٔو شان یِوان، دۄہ کھۄتہٕ دۄہ چھِ نٔو شان یِوان، أمۍ سٕنٛز نٔو شان گژھِ پرٛزناوٕنۍ۔ کیٛاہ چھُ نٔو شان؟ کیٛاہ فرموو تاجدار دو عالم صلی اللہ علیہ وسلمن؟ دوٚپُن، ییٚمِس زٕ دۄہ گٔے ہِوی، سُہ گوٚو خسارس منٛز۔ یِم چھِ زٲوجہِ کَتھٕ آسان، یِمن پٮ۪ٹھ گژھِ غور فِکر کَرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔